اگر شیعہ، اگر ایرانی، اگر غیر ایرانی، کوئی بھی احد پہاڑ کے برابر سونا خرچ کرے نا، اس کو اتنا اجر نہیں ملے گا جتنا حضرت امیر معاویہ کو اجتہادی غلطی پر ملتا ہے۔ مےٚ تٔرۍتو پاسِ للہ اکھ کتھ سمجھ۔ پیغمبر چھِ فرماوان امیر المومنین علیہ السلامس متعلق کہِ امیر المومنین چھِ حقس سۭتۍ تہٕ حق چھُ امیر المومنین علیہ السلامس سۭتۍ۔ امہِ پتہٕ چھِ پیغمبر گرامی رخصت کران، ترٛٮ۪ن خلیفن ہٕنٛز خلافت چھےٚ تمام گژھان، امیر المومنین چھِ خلافتس پٮ۪ٹھ واتان تہٕ اکھ شخص چھُ یِوان یُس امیر المومنین علیہ السلامس خلاف کھڑا گژھان چھُ۔ وۄنۍ چھُ اتنس اسہِ مشخص کرُن، ییٚلہِ گۄڈٕنیتھٕے امیر المومنین علیہ السلام حقس پٮ۪ٹھ چھُ، اتھ خلاف یُس تہِ کانٛہہ شخص کھڑا گژھِ، سُہ چھُ باطل۔ وۄنۍ یُس یہِ شخص امیر المومنین علیہ السلامس خلاف کھڑا گوٚو، امیُک مطلب گوٚو یہِ شخص چھُ باطلس پٮ۪ٹھ کھڑا۔ امہِ پتہٕ چھُ یِوان اورٕ شخص دپان چھُ، نسا أمِس گٔے اجتہادی غلطی۔ پوٚش، اجتہادی غلطی ٲس، مگر غلطی چھِ۔ حدِ اقل غلطی کٔرِو ایٚکسیٚپٹ کہِ غلطی چھےٚ گٔمٕژ تٔمِس۔ امہِ پتہٕ چھُ وۄتھان سٲنِس کشمیٖرس منٛز حافظ، عارف، عالم، بٔڑۍ بٔڑۍ مجتہد یِم زن اہلِ تسننن منٛز کشمیٖرس منٛز چھِ، بٔڑۍ بٔڑۍ محقق چھِ وۄتھان، تمہِ پتہٕ چھِ تِم ونان کہِ یۄس ہسا أمِس اتنس اجتہادی غلطی گٔیہِ، اگر تمام ایرٲنۍ، تمام کشمیٖر، تمام شیعہ، تمام دُنیاہس منٛز یِم شیعہ روزان چھِ، تِم فلٲنۍ فلٲنۍ نیک اعمال انجام دِنۍ، تمہِ کھۄتہٕ زیادٕ ثواب چھُ اجتہادی غلطی۔ مےٚ ہیٚتو، یہِ کۄس کِتابا چھےٚ، یہِ کۄس قرآنا چھِ، یہِ کۄس آیاتا چھِ، یہِ کۄس حدیثا چھِ، یہِ کۄس رِوایاتا چھِ، یُس یتھ کتھِ پٮ۪ٹھ دلالت آسہِ کران کہِ اگر کانٛہہ غلطی کرِ، تتھ چھُ زیادٕ ثواب امہِ کھۄتہٕ کہِ اگر کانٛہہ نیک عمل کرِ۔